Elhamdülillah. Elhamdülillahi Rabbil alemin. Vessalatu vesselamu ala seyyidil mursalin ve alihi tayyibin ve ashabi tahirin. Estaizu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. وَإِذْ تَعَذَّنَ رَبُّكُمْ لَئِنْ شَكَرْتُمْ لَأَزِيدَنَّكُمْ وَلَئِنْ كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ أَوْ كَمَا قَالَ اللَّهُ تَعَالَى یہ سورہ ابراہیم قرآن کریم سورہ شریف خوبصورت اک اہم سورہ شریف باقی سورہ شریف ہند پٹ امیک ناو سورہ ابراہیم اللہ تعالی چھو ات سورہ مبارکس مز یہ آیت بیان فرماوے ستم آیت وَإِذْ تَعَذَّنَ رَبُّكُمْ یم سات تہند رب کائنات تہند رب العالمین یہ اعلان کور لئن شکرتم اگر تو شکر کریو اللہ تعالی سند نعمتن ہند شکر کریو لَأَزِيدَنَّكُمْ بکر اضافہ تیل تہندن تمن نعمتن یم مے تہ عطا کرے ولئن کفرتم خدا نہ خواستہ اگر تو کفر کریو نا شکری کریو ان عذابی لشدید تیل چھ میون عذاب سچو شدید سخت بنی اسرائیل متعلق چھو یمن آیاتن من ذکر یوان یتھ مز موسیٰ علیہ السلام اس متعلق اللہ تعالیٰ چھ فرمان وَإِذْ قَالَ مُوسَى لِقَوْمِهِ اذْكُرُوا نِعْمَةَ اللَّهِ عَلَيْكُمْ اے میانی قوم میانی ہم وطنو اللہ تعالیٰ اس کریو تم سند یاد کریو زیادہ زیادہ خاص طور پر تُہۍ کریو تم نعمت خدای سنز یاد یم ساتن تُہۍ فرعونس ماتحت ٲسِو ییٚلہِ ساتن تٔمۍ تُہۍ غلام ٲسِنو بنٲومٕتۍ یذبحون ابناءکم یُس فرعون تُہندٮ۪ن نیچوٮ۪ن ذبح کران اوس تہٕ یُس فرعون تُہنٛزن کورٮ۪ن ذبح تُہندٮ۪ن کورٮ۪ن زِندٕ تھاوان اوس تۄہہِ تکلیٖف دِوان اوس یہِ اوس سٮ۪ٹھاہ بوٚڑ بارٕ نعمت تہٕ انعام تُہنٛدِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ ییٚمہِ ساتَن تٔمۍ تُہۍ آزاد کٔرنو فرعون سٕنٛدِ عذابہٕ نِش اَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان وَإِذْ تَعَذَّنَ رَبُّكُمْ ییٚلہِ اللہ تعالیٰ ہَن یہِ اِذن عام کوٚر یہِ اعلان کوٚر تٔمۍ لَئِن شَکَرْتُمْ وۄنۍ اگر تُہۍ تِمَن نعمتَن یِم نعمژٕ مےٚ تۄہہِ دِژمو اگر تِمن نعمتن پٮ۪ٹھ تُہۍ شُکُر گُزٲری کٔرِو لَأَزِیدَنَّکُمْ بہٕ کَرٕ اِضافہٕ بہٕ ہُرراوٕ راتھ دۄہ تُہنٛزٕ نعمژٕ وَلَئِن کَفَرْتُمْ اگر تُہۍ ناشُکری کٔرِو اِنَّ عَذابی لَشَدیٖد تیٚلہِ چھُ میون عذاب سٮ۪ٹھاہ شدیٖد گویا اللہ تعالیٰ چھُ بیان فرماوان کہِ یُس تُہۍ شُکرانہِ نعمت کٔرِو تۄہہِ ہُرراوِ اللہ تعالیٰ شُکُر گُزار روٗزِو تُہۍ تہٕ تۄہہِ کَرِ اِضافہٕ اللہ تعالیٰ تِمن رحمتن منٛز تِمن نعمتن منٛز تِمن احساناتن منٛز تِمن فضیٖلتن منٛز یِم تٔمۍ تۄہہِ عطا کَرِمَژٕ چھِ یہِ رِزق آسہِ یہِ علم آسہِ یہِ أچھ آسن یہِ جِسم چھُ یا اِنسٲنی جسمُک کانٛہہ تہِ حِصہٕ چھُ یہِ چھِ نعمتِ پَروردِگار حتا کہِ ییٚمہِ ساتَن أسۍ وٕچھو یِم زَن مَس چھُ اَسہِ
کلس مز اخ وال یم سات وچھو یہ نعمت حضرت اللہ جل شان امیک تشکر یم نعمتن ہند شکر گزاری یوتا کری اللہ تعالی چھ واد کران لئن شکر تم لازیدنکم یہ چھس بہ تہ واد کران یوتا تہ شکر روزیو کران بہ کرن کمی تہنز نعمتن کی بہ کرو تہ احسانات زیادہ زیادہ یوتا تہ ضرورت آس انسان چھ آسان گوڑ اخ پتہ چھ امس بنان عیال پتہ چھ امس بنان شر پروردگار کریم چھ یوتا یوتا امس بچہ بنان چھ اللہ تعالی چھ تیوت امس رزق سوزان پروردگار چھ فرماوان خاص طور پر رزق یس زن چھ لئن شکرتم لازیدنکم رزق گژھہ نہ تہ بندی زان سہ چھ رزق کافرس تہ دیوان مسلمانس تہ دیوان یس شکر کریس تس چھ دیوان یس نہ شکر کری تس تہ چھ دیوان کفرانی نعمت کرن والین مگر عذاب چھ آسان بیی طرف فرعون اوس عذاب کران بنی اسرائیلن یذبحون ابناءکم سہ اوس قتل کران تہندین نچوین قتل اولاد اوس کران اتھے کن چھ اس ونکینس کشیر ہند لکھ 73 وری وات ہندوستانس قتل کران سانین شرین سانین نچوین قتل کران آتنگوادی ناوس پیٹھ مجاہدن ہندس ناوس پیٹھ ملٹینٹن ہندس ناوس پیٹھ جنگجو ناوس پیٹھ دہشت گرد ناوس پیٹھ ام ساری ناو چھِ ہندوستان ظٲلِم تتھ قومس دِوان یُس تٔمۍ سُنٛد غلام آسہِ یُس تٔمِس ماتحت آسہِ یہِ اوس موسیٰ علیہ السلام سٕنٛدِس قومس پٮ۪ٹھ کران فرعون تِمن اوس دہشت گرد قرار دِوان کیازِ یہِ چھےٚ انگریزن ہٕنٛز تہِ چھِ یہِ پالسی یِم چھِ وَنان اگر تُہۍ ہوٗن آسِو مارُن تۄہہِ تٔمِس دِیِو گۄڈٕ ناو ہوٗنِس پتہٕ مٲرِو ناو مطلب گوٚو تُہۍ ؤنِو تیٚلہِ یہِ چھُ یہِ ہوٗن چھُ پاگل ہوٗن گوٚمُت دِس اِز دا میڈ ڈاگ یہِ ہسا چھُ پاگل ہوٗن گوٚمُت یہِ چھُ مارُن ضروٗری وۄنۍ اگر یہِ پاگل چھُنہٕ تیٚلہِ چھِنہٕ انگریز دِوان انگریز روٗل چھُنہٕ دِوان ہوٗنِس مارنہٕ کینٛہہ لہذا چھُ وۄنۍ یہِ چھُ چالاک دُنیاہُک قوم یہِ چھُ گۄڈٕ أمِس ناو دِوان اِتھَے کٔنۍ چھِ یِمو یِہے ٹٔرٕم یوٗز کٔرمٕژ مُسلمانن پٮ۪ٹھ اَسہِ چھُ مُسلمان مارُن مگر أمِس چھُ گۄڈٕ ناو دیُن أمِس دِمو ناو یہِ چھُ دہشت گرد یہِ چھِ اَکٕے زبان ظٲلمَس یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم فرمو الکفر ملت واحدہ کفر یُس چھُ یِم کۭتیاہ الگ الگ آسن مگر یہِ چھُ مُسلمانَس خلاف اَکوے اَکٕے جماعت تَمہِ ساتہٕ چھُنہٕ یہِ الگ الگ کینٛہہ یہِ یہوٗد چھا یہِ نصارا چھا یہِ مجوٗس چھا یہِ ہیوٚنٛد چھا یہِ سِکھ چھا یہِ بَٹہٕ چھا یہِ کیٛاہ چھُ ییٚمہِ ساتہٕ مُسلمانَس خلاف یہِ گژھِ یہِ چھُ اَکُے آسان اَتٮ۪تھ چھَنہٕ یِمَن پانَس آسان دیر اِز نو ڈِفرَنسِز اینڈ دے ڈونٛٹ فایٹ ایٖچ اَدَر یہِ چھُ اَسی یوتُن مُصیٖبت مُسلمانَن اگر أسۍ کُنہِ جایہِ زیادٕ چھِ أسۍ چھِ فایٹ کَران اَسہِ چھِ ناو دِتمٕتۍ یُس اللہ تعالیٰ ہن اَسہِ رحمت عطا کٔر اِسلام ییٚمہِ اِسلامہٕ کہِ ناوٕ سۭتۍ
أس دنیاہس منز عزت چھ تھاوان عزت حاصل کور باوقار قوم چھ ماننے یوان اسلام کس مگر ات اسلامس کر اس حد بجناو یہ تھو نہ اس اسلام أس چھ ونان اللہ تعالی مگر أس چھن عملن اللہ تعالی مانان کی اس چھ بدل کرمت شریک تمس کھڑا اجن جائن چھ اس دستگیر أس چھ ونان غوث العظم صحابہ کی بار ون یم ناو حضرت رسول کریم صلی اللہ علیہ وسلم کے اور نہ أس صحابن ہندس دورس منز امہ قسمک ناو یوان آز چھ اس داتا دربار پاکستانس منز گژھو ولی حجی ویری چھ داتا دربار اجمیر گژھو تت چھ مین چشتی أس چھ مانان تمن تت چھ سجد باضابطہ کران مسلمان چھ سجد کران اتھ کن ہندو یوان چھ یم چھ سانین مزارن پیٹھ یوان سجد کرنی یم چھ ہیچھناوان مسلمانن کریو سجد پروردگارس تھیو شریک اللہ تعالیٰ فرماوان نہ اگر تی شرک کریو سو گئی نا شکری کرن توحید یم ساتن تی شرک کریو یہ گو سو نعمت یس توحید رب کائناتن تہ دیت تمی چھ یہ نا شکری توے چھ آمت حدیثن منز کہ یمس شخصس اللہ تعالیٰ دی سو گژھ اصل لاگن کھن سوس غریب اللہ تعالیٰ ہن دیت تمس گزار سو گژھ پلو لاگن اصل پر سو گژھ ہاون اللہ تعالیٰ چھ خوش گژھان یم ساتن تمس بندس چھ ونا بوس پنس بندس دیوان تو یہ چھ مے ہاوان یس ژے دیتت مے بوس استعمال یہ کران تمو فرمو نفرت تمس انسانس سیت یمس پروردگارن دولت دس مگر سوس چھتی سند پٹ پکان تم سن پلو اسن آسان صاف شفاف کی استری اسن آسان آز دچ وچھان کم کم پونس ول پلو چھلن پت کرن استر کی یم چیز گئی نا شکری کرن پروردگار سندس نعمتس اللہ تعالیٰ چھ سورہ ابراہیمس منز یہ ستم آیت فرماوان ام کس ٲٹھمس آیت منز چھ ام پت فرماوان وقال موسیٰ لقومہ یلی موسیٰ علیہ السلامن وون پنس قومس ان تغفرو انتم اگر تی اللہ تعالیٰ ہس کفر کرو پروردگارس انکار کرو انتم تی سری ومن فی الارض جمیعا یم تہ دنیاہس مز یتیا لکھ دنیاہس مز ونکس اگر اس دنیا وچھو یہ چھ سات ملین پاپولیشن انسانن ہند اللہ تعالیٰ چھ تمہ سات بیان فرماوان انتم ومن فی الارض اگر تی سری کفر کرو انکار کرو پروردگار کریمس فإن اللہ لغنی حمید اللہ تعالیٰ چھ غنی سہ چھ حمد وول تمس پی نہ کہیں تہ فرق بلکہ پیغمبر صبو فرمو صلی اللہ علیہ وسلم اگر دنیاہس منز تمام لکھ ولی بنن کامل بنن اولیاء بنن پروردگار سنس خدائیتس ہر نہ کی اگر سوری دنیا کفر کرے شرک کرے تمس خلاف روزی پروردگارس چھن نہ کی یہ چھ سوری یم چھ ٹرم دیز آر فار دا پیپل دیز آر فار دا سلیوز آف اللہ سبحانہ و تعالی کہ اے میانہ بندہ یوتا ژ شکر کرکھ تیوت کرے بہ ژے زیادہ زیادہ عطا یوت ژ ناشکری کرکھ چانین نعمتن گژھ کمی تمہ ناشکری سۭتۍ اللہ تعالیٰ ہس گژھ منگن پروردگار کریمہ اس تہ شکر کرنک توفیق اس چھ
اورادی شریفس منزن حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ یس تمو مرتب کر صبح اس پران مسجدن منز سبحان کما ذکرنا سبحان کما عبدنا کا حق عبادتک اے اللہ مے کرمے نی تس عبادت یس عبادت سے شوبہ سبحان کما ذکرنا کما شکرنا کا حق شکرک اے پروردگارا مے کرمے نی تیت شکر یت شکر چ شوبہ کرو سبحان کما ذکرنا کا حق ذکرک تیت ذکر شسن بہ کران یوت ذکر ژے شوبہ حضرت امام ابو حنیفہ رحمہم اللہ سوس فرماوان سبحان کا عرف تو کا حق معرفتک پروردگارا مے پہچون مخص یوت سو پہچانن گوسک مگر ما عبدنا کا حق عبادتک تس عبادت کرمن کے یا کران شسن کے اس عبادت سے شوبی تیت شکر شسن کران یت سے شکر شوبی تس ذکر شسن کران یہ ذکر چین کرن شوبی اش کے تمو ات اضافہ کورمت تم ونان سبحان کما عرفنا کا حق معرفت پروردگارا مے پرزنو مکھ نتھ کن یت کن ژے پرزناون یہ صحیح کی صحیح چھ امام ابو حنیفہ تو یہ تورات اورادس مزن پرنٹنگ پرابلم گمس ات چھ دراصل سبحان کا عرف تو پروردگارا مے پہچان مخص کیاز ذکر اور عبادت گژھ تیلی پروردگار سنز کما حق ہو یم ساتن تم سنز پہچان آس یل تم سن تمس پرزنائی پروردگار ایکسپٹ کر تمس لا الہ الا اللہ حضرت امام ابو حنیفہ رحمہ اللہ شیخ جائے فرماوان رایت ربن تنین مرہ نم نم تے لٹ اوش میں اللہ تعالی خوابس اندر زیارت کر میں پروردگار سن پت وون میں اگر بیئی تے میں وچ بہ پرس تمس سوال جنتین کس صفت چھ تم گسن جنتس تمن کس صفت آس پت فرمان چھ ابو حنیف صاحب میں آو خواب بیئی یم سات میں یہ سوال کور تو جواب آو میس ات سوالس جنتین ہند صفت تم آسن صبح شام پران اعتقاد سان سبحان اللہ العبدی العبد سبحان اللہ الواحد الاحد سبحان اللہ الفرد الصمد سبحان الذی لم یلد ولم یولد ولم یکن لہ کفوا احد توحید آس تمس توحید کامل ربوبیتس الوہیتس پروردگار کریم سندس امہ پت آس تمس توحید تیوت عبور تات پٹھن کہ سو آس صبح شام پروردگار سن تعریف کران اللہ تعالی دی تمس براہ راست جنت اور محشر کس میدانس منز تہ آس سو جنت کین چھاون منز پروردگار سن شکر ادا کران اللہ تعالیٰ چھ فرمان یت سورہ شریفس منز وَإِذْ تَعَذَّنَ رَبُّكُمْ لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ اللہ تعالیٰ چھ ات سورہ ابراہیم کے ساتھ ستمس آیہ کریمس منز فرماوان کہ اللہ تعالیٰ ان کور اعلان اللہ تعالیٰ چھ یہ فرماوان کہ اگر ژے شکر کرک لَأَزِيدَنَّكُمْ بکرے ژے تیلے نعمتن مز اضاف ولئن کفرتم ان عذابی لشدید اگر ژٕ کفر کرکھ میون عذاب آسہِ شدید سُہ چھُ یِہوے گۄڈنیُک عذاب چھُ یِہوے کہِ فِرعون اوس تِہندٮ۪ن نیچوٮ۪ن قتل کران اور ییٚمہِ ساتہٕ أسۍ کٲشِر وٕچھو ہندوستان برہمن سامراج چھُ سانٮ۪ن نیچوٮ۪ن قتل کران
یمن چھُ الزام دِوان دہشت گرد، یِمن چھُ الزام دِوان اَسہِ ہسا کوٚر أکِس گرس منٛز حملہٕ، تَتہِ کوٚر چھاپہٕ ترٲوِتھ، تَتہِ اوس کٔمۍ تامَتھ دہشت گردن بَتہٕ کھیوٚمُت، تَتہِ اوس کٔمۍ تانۍ دہشت گردن کر تامَتھ ٲسٕکھ تٔمِس چاے چٲمٕژ، لِہذا سُہ گرے چھِ تباہ کران یِم، بٔلکہِ سُہ محلے چھُ تباہ گژھان. یہِ اوس فِراوُن کران، دُنیاہَس منٛز چھُ رِکاڈ اکھ اوس فِراونَن بیٖٹ کوٚرمُت، مگر پتہٕ ییٚلہِ أسۍ وٕچھان چھِ 63 ؤرۍین منٛز فِراونَس پتہٕ کوٚر یہِ بیٖٹ یہِ رِکاڈ، یہِ کوٚر اِزرایلن، وۄنۍ کوٚر یہِ بیٖٹ یہِ رِکاڈ ہِندوستانن، بھارتن، برٛہمنن، برٛہمن سامراج. تِم چھِ تٔتھۍ پالسی پٮ۪ٹھ پکان یۄسہٕ پالسی اِزرایلن بنٲو مُسلمانن، تہٕ ییٚمہِ ساتن سون بھارتُک پریزِڈنٹ پرایم منسٹر ییٚلہِ تِم تور گژھان چھِ، تِم چھِ فالو کران اِزرایل کیاہ چھُ کران، کِتھ کٔنۍ چھُ اِزرایل ماران مُسلمانن. یِم چھِ اورٕ یِتھ پتہٕ اَسہِ یِمے ناو دِوان، ٹیررِزم وَنان، ٹیررِسٹ وَنان، دہشت گرد وَنان، مِلِٹینٹ وَنان، مُجٲہِد وَنان. حقیٖقتاً چھُنہٕ جِہاد کٕہٕنۍ تہِ سرزٔمیٖنَس منٛز توٚتام یوٚتامَتھ نہٕ امیٖر آسہِ اِسلام یا خلیفہ آسہِ، تٔمۍ سٕنٛدِس بینرَس تحت گژھِ جِہاد. جِہاد چھُنہٕ یِتھ کٔنٮ۪تھ، یہِ چھُ اگر کُنہِ جایہِ کانٛہہ ہتھیار تُلان چھُ، سۄ چھِ مجبوٗری آسان تٔمۍ سٕنٛز. ییٚمہِ ساتَن کٲشِرۍ 7 ؤری 63 ؤرِیَن دَباونہٕ آے، پَتہٕ اگر کٲشرٮ۪و بَچو ہتھیار تُل، یِم چھِنہٕ دہشت گرد کینٛہہ، یِمَن سۭتۍ آو یِم آیہِ مجبوٗر کَرنہٕ. اور بہٕ چھُس تَمہِ کیٹَگٔری ہُنٛد اَکھ اولیٖم، اَکھ علم بردار، ییٚمہِ ساتَن 77 منٛز اَسہِ فٲصلہٕ کوٚر مُسلِم مُتحدہ محاذ بنوو، اَمہِ پَتَن کوٚر فٲصلہٕ بھارتی عٲیٖن تسلیٖم کٔرِتھ اِلیکشَنَس منٛز وَسُن. تَمہِ ساتہٕ ٲس اَسہِ اِسلامِک سٹوٗڈَنٛٹٕس لیٖگ، محمد یاسیٖن مٔلِک اوس سیکرٹری، بہٕ اوسُس چیرمین، اور أسۍ ٲسۍ زٕ مِمبر مُسلِم مُتحدہ محاذَس، اور اَسہِ کوٚر اِتفاق تَمہِ ساتَن اَتھ پٮ۪ٹھ مُسلِم مُتحدہ محاذ کٮ۪ن علماہَن تہٕ لیٖڈرَن سۭتۍ کہِ أسۍ یہِ ہِندوستان چھُ وَنان سیاست کٔرِو، اِلیکشَن یِیِو، أسۍ آو، أسۍ یِمو اِلیکشَنَس منٛز. ییٚمہِ ساتَن ڈبل فاروق بَنیو میٖروازِ کشمیٖر مولانا فاروق رحمہ اللہ، تٔمۍ کَریو الحاق، تِمو کَرے دوستی ہُنٛد اَتھٕ بَڑو تٔمۍ فاروق عبداللہَس، یُس زَن شیخ فاروق چھُ، تٔمِس سۭتۍ. اقبال پارکَس منٛز کوٚر یِمو ڈبل فاروق بَنیو اِتحاد، تَتھ اِتحادَس منٛز اوس مُسلِم مُتحدہ محاذ بَنیو پَتہٕ، پَتہٕ کوٚر اَسہِ ساروی تَمہِ ساتَن ایٚکسیٚپٹ، اَسہِ مون تَمہِ ساتَن ہِندوستانٕکۍ پالسی چھےٚ، أسۍ کَرو اَتھ پٮ۪ٹھ اِتفاق. اَسہِ کوٚر اِتفاق، أسۍ ؤتھۍ اِلیکشَنَس. فرق ٲس یِژٕے، اِسلامِک سٹوٗڈَنٛٹ لیٖگَن کوٚر نہٕ کینڈِڈیٹ، کٔرۍ نہٕ اَسہِ پَنٕنۍ تَمہِ ساتَن ظٲہِر کینٛہہ، مگر مین پاوَر دیُت اَسی سورُے سٲرسٕے کٔشیٖرِ منٛز، ییٚتٮ۪تھ ییٚتٮ۪تھ تہِ سٲنۍ مُسلِم مُتحدہ محاذٕکۍ کینڈِڈیٹ ؤتھۍ، یِمَن منٛز اَکھ کینڈِڈیٹ اوس محمد یوٗسُف شاہ، أزیُک صلاح الدیٖن امیٖر اقدر، أمِس دیُت اَسہِ سَپوٹ مین پاوَر، تَمام نوجوان، تَمام سٹوٗڈَنٛٹٕس ٲسۍ، اَسہِ کوٚر تَمہِ ساتَن یِمَن حمایت سَپوٹ. مگر ہِندوستانَن ژھُن تاوَن، تِمو ترٛوو شَبہٕ خوٗن کوٚر تِمو 77 کِس اِلیکشَنَس منٛز، آسہٕ زیادٕ کھۄتہٕ زیادٕ 5 سیٖٹہٕ دِژَکھ مُسلِم مُتحدہ محاذَس، بٔلکہِ 4،
سٲرٕے اکثریت ٲس تَمہِ ساتَن یِمَن آیہِ نہٕ ووٹٕے یِم ووٹ مُسلِم مُتحدٕ محاذَس پٮ۪ٹھ تَمہِ کٮ۪ن کَنڈِڈیٹَن آیہِ دِنہٕ تِم تُلِکھ تِم دِتِکھ نیشنَل کانفرنس تِم دِتِکھ باقیَن ژوٗرَن بدماشَن قٲتِلَن رہزَنَن جمہوٗرِکِس جمہوٗرِیَتَس یِمو ڈوٹ ژھُن تِمَن دِتُکھ أسۍ کٔرِکھ سٲری گِرفتار سٲری جیل آیہِ کٔشیٖرِ ہِنٛدۍ تَمہِ ساتہٕ یَلہٕ ترٛاونہٕ ہیٖرا نگر جیل نِیِکھ أسۍ قاضی نِثار اللہ تعالیٰ کٔرِن تٔمِس مغفرت اِسلام آبادٕ پٮ۪ٹھ تِم آیہِ گِرفتار کرنہٕ تمام آیہِ گِرفتار کرنہٕ جیل بٔرِکھ مُسلِم مُتحدٕ محاذٕکۍ ؤرکٲرٕس نوجوان بٔڑۍ سٲری ترٲیِکھ جیل جیلن منٛز نَوَن نَوَن دَہن دَہن رٮ۪تن روٗدۍ أسۍ جیلن منٛز دہری ترٲیِکھ پتہٕ یَلہٕ پتہٕ چلٲوِکھ مُقدِمات کوٹن منٛز لٲگِکھ أسۍ تاکہِ یِم روزن آوٕرۍ یِم روزن دہشتس تل یِم روزن حٲبتس منٛز یہِ آو یہِ چھےٚ پالسی یہِ چھُ شیطان ظٲلِم پرٛٮ۪تھ وقتہٕ چھُ یہِ ٹیکٹِکٕس پنٕنۍ بدلاوان تہٕ یہِ چھُ پننہِ تِمے ظٲلِمانہٕ پالسِیو سۭتۍ چھُ ناو دِوان یہِ تہٕ وٕنکیٚنس چھُ سٲرسٕے دُنیاہس منٛز زٕ حِصہٕ گٔمٕتۍ صاف مُسلمان تہٕ نان مُسلِم یُس زن چھُ سورُے دُنیا چھُ وٕنکیٚس یکُت کٔرِتھ مُسلمانس ماران کِتھ کٔنۍ چھُ مارُن یہِ چھِ أمِس پتہ أمۍ چھِ پالسی پنٕنہِ بنایمژٕ یہِ بانہٕ حالہِ اپارِ کٔشیٖرِ منٛز کِتھ کٔنۍ چھُ مارُن کٔمِس ناوَس پٮ۪ٹھ چھُ مارُن أمِس چھِ یہِ پتہ ہِندوستانَس منٛز یہِ مُسلمان کِتھ کٔنۍ چھُ مارُن یہِ چھِ أمِس پتہ یہِ چھُ فلسطیٖنَس منٛز کِتھ کٔنۍ چھُ یہِ مارُن مُسلمان یہِ چھِ أمِس پتہ پاکِستانَس منٛز کِتھ کٔنۍ چھُ یہِ مارُن أمِس چھِ یہِ پتہ ظٲلِمَس یہِ چھُ ظٲلِمَس سٕنٛز چھِ اَکٕے زبان یہِ چھےٚ کھسوٕنہِ آفتابہٕ پٮ۪ٹھٕ لوسوٕنِس آفتابَس تام چھِ زبان أمۍ سٕنٛز اَکٕے مذہب أمۍ سُنٛد اَکُے ظُلُم أمۍ سُنٛد اَکُے پالسی چھِ صرف أمِس ڈِفرَنٛٹ ڈِفرَنٛٹ ییٚتٮ۪تھ ییٚتٮ۪تھ یہِ آبہٕ ہوا وٕچھِ یہِ چھُ تَمے یَتھ أسۍ وَنان چھِ واو وٕچھِتھ ناو ترٛاوٕنۍ تہٕ لِہٰذا یِم چھِ یِمن چھُ پتہ کَتھ علاقَس منٛز مُسلمان کَتھ ناوَس پٮ۪ٹھ چھُ مارُن کِتھ کٔنۍ چھُ مارُن یہِ چھِ یِمن پتہ یِم چھِ ماران تہٕ اَتھ چھُ وجہ اَسہِ یِہوے خۄداے سٕنٛز نعمتَن اَسہِ کوٚر نہٕ شُکُر کیٚنٛہہ سٲنۍ اولاد روٗدۍ اَسہِ برونٛہہ کَنٮ۪تھ قتل گژھان سانیو مالیو تُلۍ جِنازٕ پنٛنٮ۪ن نیٚچوٮ۪ن ہٕنٛدۍ پنٛنیو پانو بٕڑو تُلۍ جِنازٕ وٕنہِ تہِ چھِ تُلان مگر کٔشیٖرِ منٛز آیہِ نہٕ لُکَن یہِ چینٛج کیٚنٛہہ کہِ تِم دَپہَن یَکُت کٔرِتھ اَکُے بٔنِتھ وَنہَن تِم اَسہِ کُس چھُ دُشمَن پَتہٕ کَرہَن تِم دُشمَنَس خلاف آواز مگر تِم چھِ پانہٕ ؤنۍ لَڑان آز چھِ سٲسی جمٲژ کٔژ تامَتھ روزمٕژ وۄنۍ تِم تہِ چھِ پانہٕ ؤنۍ لَڑان تِمَن تہِ چھُنہٕ پانہٕ ؤنۍ اِتفاق و اِتحاد کیٚنٛہہ تِم تہِ چھِ اَکھ أکِس اِلزام تَرٲشی کَران تِتھَے کٔنۍ یِتھ کٔنۍ دُشمَن تِمَن ہیٚچھناوان چھُ اللہ تعالیٰ دِیِن کٲشرٮ۪ن عزتُک مقام اللہ تعالیٰ کٔرِن آزٲدی عطا کٲشرِس پَروردِگار کٔرِن اَسہِ آباد ییٚتٮ۪تھ یُس تہِ کٲشُر چھُ پَروردِگارِ کٔریٖمہ آباد تھاوُن پَروردِگارا حِفاظت کَرُس پَروردِگارا برکت دِس پَروردِگارا ایٖمانہِ کامِل کَرُس عطا آمیٖن یا رب العالمیٖن